زیادٕ کالس انسان سُنٛد دُنیاہس پٮ۪ٹھ روزُن، الدنیا سجن المؤمن، یہِ چھُ مومنس خٲطرٕ قٲد خانہٕ۔ نہ چھُ یہِ بُنیٲدی طور اتہِ اوسمُت، نہ چھُ أمِس اند ہٮ۪تھ أتی روزُن۔ یہِ آو درمیانس منٛزٕے، منٛزے اوت، اور انشاء اللہ تعالیٰ توحیٖدس پٮ۪ٹھ روزِ تہٕ أمِس چھُ جنتس اژُن واپس۔ یِہوٚے پیغام ٲسۍ جمعہس اندر فجرس منٛز رسول اللہ صلی اللہ علیہ وسلم دِوان، هل أتى على الإنسان حين من الدهر۔ ییٚلہِ جمعہٕچہِ نمازِ اندر دوٗرِکۍ لُکھ ٲسۍ یِوان، سہل بہل چھُنہٕ بدل کانٛہہ سوٗرٕ پیغمبر صٲبن پوٚرمُت الا ماشاء اللہ، نتہٕ چھُکھ پوٚرمُت ہمیشہِ عاملة ناصبة تصلى نارا حامية۔ سبح اسم ربك الأعلى، یہِ گوٚو اللہ تعالیٰ سٕنٛدِ عبادتُک حُکُم۔ دوٚیمہِ رکٲژ منٛز چھُ بدعتو نِش کٔرۍزیو پرہیز۔ کیازِ پانہٕ فرمو پیغمبر صٲبن، كل بدعة ضلالة وكل ضلالة في النار۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد. اللہ تعالیٰ سُنٛد سٮ۪ٹھاہ حمد، ثنا، تعریف، تحمید، ییٚمۍ اللہ تعالیٰ ہن وحدہ لا شریکن اسہِ یتھ درسِ حدیث چہِ مجلسہِ اندر جمع گژھنُک توفیق کوٚر عطا۔ درود و سلام ٲسِن نبی رحمت صلی اللہ علیہ وسلمن، یِہِنٛدۍ احادیث مبارکہ أسۍ ییٚتٮ۪نَس بوزان تہٕ بوزناوان چھِ۔ اللہ تعالیٰ تھٲیِن بوزن والٮ۪ن تہٕ بوزناون وٲلِس بصحت و سلامت، بحفظ و امان۔ پروردگارا، أسۍ چھِ زارٕ پار کران، ییٚمِس یُس جٲیز حاجت تس کر روا، سانٮ۪ن بیمارن کر شفا، والدینن کر مغفرت، رب ارحمہما کما ربیانی صغیرا۔ پروردگارا، زارٕ پار چھِ کران، یِم بے اولاد تِمن کر اولاد عطا، یِمن اولاد چھِ سوٗزمٕتۍ تِم بنا اولاد صالح، بُرٕ صحبت نِش دِ نجات۔ آمین یا رب العالمین۔ یہِ درسِ حدیثٕچ مجلس یۄس منعقد چھِ سپدان آز 17 اگست 2025 بروزِ آتھوار، مرکزی جامع اہل حدیث واووسا رنگریٹ سرینگرس اندر، یتھ منٛز چھِ أسۍ بوزان کتاب بلوغ المرام من ادلة الاحکام، حافظ ابن حجر عسقلانی رحمۃ اللہ علیہ سٕنٛز شہرۂ آفاق کتاب۔ اور کتاب الصلاۃ، یعنی نمازِ ہٕنٛز کتاب، نمازِ ہُنٛد چیپٹر، تتھ منٛز چھُ باب، سٔتِم باب، باب صفة الصلاة، باب نمازِ ہُنٛد طریٖقہٕ، یعنی نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز نمازِ ہُنٛد طریٖقہٕ۔ اتھ منٛز بوٗز اسہِ سابقہ درسن اندر کہ قرات ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم کران ٲسۍ، کم کم سورہ شریف اوس تِہُنٛد عادت مبارکہ، اکثر کم سورہ ٲسۍ پران۔ تتھ منٛز آو یہِ وننہٕ کہ قرآن مجید منٛز ہیٚکہِ انسان کانٛہہ تہِ سورہ، کانٛہہ تہِ آیتہٕ اختیار کٔرِتھ پرنہٕ خٲطرٕ، کیازِ اللہ تعالیٰ چھُ فرمان، فاقرؤوا ما تيسر من القرآن۔ البتہ چھُ اوسمُت اکھ ضٲبطہٕ اکھ رسول اللہ صلی اللہ علیہ وسلم نِش کہ تِم ٲسۍ سورہ حجرات یا سورہ کہف پٮ۪ٹھ بۄن کُن یِم سورہ شریف چھِ، عبس وتولیٰ تام یا سورہ والفجرس تام یا بروج چھُ لیکھِتھ اتھ منٛز، بروجس تام، تی حظ أکۍ چھُ تُہنٛدِس اتھس منٛز، بروجس تام۔ یِم سورہ شریف ٲسۍ پران پیغمبر صٲب صلی اللہ علیہ وسلم اکثر فجرٕچ نمازِ اندر۔ مغربس ٲسۍ پران والضحیٰ یا ونان البینہ، اتہِ پٮ۪ٹھ بۄن کُنتھ یہِ ٲسۍ پران مغربس والناسس تام۔ اور عشاءس ٲسۍ اکثر پران عبس وتولیٰ پٮ۪ٹھ یا بروج پٮ۪ٹھ ہٮ۪تھ کوٚتامتھ والضحیٰ تام۔ اتٮ۪نس کیٛاہ چھُ ہٲیِتھ والضحیٰ برونٛٹھِم سورہ؟ بینہس تام، بینہس تام۔ لہذا یہِ اوس اکثر بیشتر عادت، مبارک عادت رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ باقٕے گوٚو قرآن مجید منٛز ییٚتٮ۪نس یہِ امام صٲبس سہل گژھِ، تتٮ۪نس ہیٚکہِ سُہ تہِ پٔرِتھ۔ مےٚ ووٚن شاید تۄہہِ کہِ اکہِ دۄہ پوٚر امام صٲبن مسجد نبویس منٛز، اوٚبُر اوس نیٚبٕرۍ کِنٮ۪تھ، روٗد اوس پٮ۪نس تیار، یہِ ووٚن نا مےٚ ییٚتہِ پٔتمہِ ہفتہٕ۔ امام صٲبن پرِ کُم آیتہٕ، یِمن منٛز اوٚبرُک تذکرٕ، روٗدُک تذکرٕ، یعنی وقتس موٲفِق آیتہٕ اگر امام ژٲرِتھ انہِ، تِم پرِ، انشاء اللہ تعالیٰ تتھ اندر آسہِ لوٗکن خٲطرٕ نصیحت۔ یِتھے پٲٹھۍ اگر رمضان آسہِ قریب، پتہٕ پرِ شہر رمضان الذي انزل فيه القرآن۔ یہِ باسہِ کہِ نہ سا ماہِ صیام چھُ قریٖب۔ یا یِتھَے پٲٹھۍ یہِ، اگر یہِ آسہِ لیلۃ القدر، اَتھ منٛز پَرِ انا انزلناہ فی لیلۃ القدر۔ یہِ باسہِ کہِ یہِ ہسا چھِ مغربس پرِ یا بیٚیہِ کُنہِ یَتھ منٛز پرِ، یعنی وقتٕکۍ مُناسبت مُطٲبِق۔ اگر یِم آیتہٕ امام صٲب ژٲرِتھ ہیٚکہِ، یہِ روزِ واریاہ بہتر۔ البتہٕ، اور یہِ چھُ جٲیِز، البتہٕ واریاہ بہتر روزِ تِمے سورہ شریف اختیار کرٕنۍ، یِم عام عادت مبارکہ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد اوسمُت چھُ۔ وۄنۍ کَمہِ سۭتۍ توٚر اَسہِ فِکرِ کہِ منٛزٕ ہسا ٲسۍ تِم بدل کانٛہہ سورہ شریف تہِ پران؟ جُبیر بن مطعم رضی اللہ تعالیٰ عنہ سٕنٛز رِوایت بوٗز اَسہِ، تِمو فرمو کہِ سمعت رسول اللہ صلی اللہ علیہ وسلم یقرأ فی المغرب بالطور، مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وسلم نِش، تِم ٲسۍ مغرب چہِ نمازِ منٛز پران سورہ والطور۔ اور یہِ چھُ متفق علیہ۔ وۄنۍ چھِ اَسہِ أزِکۍ حدیث مبارک۔ وعن أبي هريرة رضي الله تعالى عنه قال، قال: كان رسول الله صلى الله عليه وسلم يقرأ في صلاة الفجر يوم الجمعة الم تنزيل السجدة وهل أتى على الإنسان، متفق عليه۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، كان رسول الله يقرأ، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ہمیشہِ پران۔ کیازِ کان ییٚلہِ گژھِ دٲخل مضارعس پٮ۪ٹھ، یہِ گوٚو تسلسل۔ مسلسل ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلم پران فی صلاة الفجر، فجرٕچ نمازِ منٛز، یوم الجمعة، جمعہ دۄہ۔ کُس کُس سورہ؟ الم تنزیل السجدہ۔ اکھ سورہ الم تنزیل السجدہ۔ وهل أتى على الإنسان حين من الدهر۔ بیٚیہِ ٲسۍ پران دوٚیمہِ رکعتس منٛز سورہ انسان یا سورہ دہر۔ اتھ چھِ زٕ ناو، انسان تہِ دہر تہِ۔ یہِ چھُ حدیث متفق علیہ۔ اور یُس یہِ زٕ سورہ شریف رسول اللہ صلی اللہ علیہ وسلم ہمیشہ ہمیشہ ٲسۍ پران، طبرانیس منٛز چھِ اکھ حدیث ابن مسعود رضی اللہ تعالیٰ عنہ سٕنٛدِ روایتہِ، تِم چھِ فرماوان، یدیم ذلک، اتھ عملہِ ٲسۍ ہمیشہ ہمیشہ دٲیمن انجام دِوان رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ تہِ یی ماننہٕ، یہِ چھُ غٲلب روٗدمُت پیغمبر صٲبن ہُنٛد طریٖقے مُبارک، ورنہ چھُ فاقرؤوا ما تیسر من القرآن۔ جمعہ کہِ دۄہ فجرس یِمے زٕ سوٗرٕ پرٕنۍ، گۄڈٕنِچ رکعتس منٛز الم تنزیل السجدہ، دوٚیمہِ منٛز سورہ دہر۔ یہِ چھُ اکثر سنت رسول اللہ صلی اللہ علیہ وسلم۔ اگر بدل سورہ شریف تہِ پرِ، حرج چھُنہٕ کانٛہہ، یہِ چھُ شرعاً جٲیز۔ کیازِ؟ فاقرؤوا ما تیسر من القرآن۔ البتہٕ مُنٲسِب چھُ، زیادٕ کھۄتہٕ بہتر چھُ یِمے زٕ سورہ شریف پرٕنۍ۔ اتھ منٛز یُس الم سجدہ چھُ، اتھ منٛز چھُ سجدٕ۔ الم سجدہ، تنزیل السجدہ یُس زن چھُ، تنزیل الکتاب لا ریب فیہ من رب العالمین، اتھ منٛز چھُ سجدٕ۔ یُس اتھ منٛز سجدٕ چھُ، اتٮ۪نس یُتھُے انسان، یہِ امام اتھ آیتس پٮ۪ٹھ واتہِ، سجدٕچ آیتہِ پٮ۪ٹھ، یہِ کرِ اللہ اکبر، وسہِ سجدس، لُکھ تہِ وسن سجدس۔ امہِ پتہٕ کرِ یہِ اللہ اکبر، کھژِ یہِ بیٚیہِ واپس سیوٚد قراتس پٮ۪ٹھ اور پرِ پتہٕ سجدٕ۔ پتٕچ آیت چھِ تتجافی جنوبہم عن المضاجع۔ عربس منٛز وٕچھ اَسہِ، واللہ اعلم بالصواب، تِم کیٛاہ چھِ اَتھ وَنان، کیٛاہ دٔلیٖل چھِ۔ تِم چھِ پتہٕ وۄتھنہٕ وِزِ چھِنہٕ تِم اللہ اکبر کران کِہیٖنۍ۔ تِم چھِ پتہٕ وۄتھنہٕ وِزِ سیوٚدُے پران تتجافی جنوبہم عن المضاجع۔ لُکن چھُ پانے تران فِکرِ، امام ووٚتھ تھوٚد، تِم چھِ تھوٚد وۄتھان۔ اور بہتر چھُ سٲنِس سماجس منٛز، چوٗنٛکہِ ییٚتہِ چھِنہٕ وٕنہِ ییٖژاہ اویرنیس کینٛہہ، ییٚتہِ اگر یہِ اللہ اکبر کرِ، تاکہِ یُتھ لُکھ وۄتھن تھوٚد۔ اَکہِ دۄہ پرُژھ، یہِ ووٚن مےٚ أکۍ حٲج صٲبن أکۍ، دوٚپُن، اَسہِ سا پرُژھ مکہ شریفس منٛز أکِس عالمِ دیٖنس سوال، اور سُہ چھُ اردو زانن وول، شیخ وصی اللہ عباس۔ دوٚپُن، فجرس ہسا گوٚو اَسہِ مکہ شریفس منٛز پوٚر فجر، دوٚپُن، اَسہِ گوٚو غلط، ہُمۍ کوٚر اللہ اکبر، اَسہِ دوٚپ یہِ اوس رکوعس، سُہ اوس سجدس ووٚتھمُت۔ دوٚپُن، اَسہِ دوٚپ، وۄنۍ کَرِ یہِ رکوع پٮ۪ٹھ سمع اللہ لمن حمدہ، یَپٲرۍ ؤتھۍ أڑۍ سجدس، أڑۍ ؤتھۍ رکوعس، دوٚپُن، اَسہِ گوٚو غلط۔ أسۍ ٲسۍ وۄنۍ رکوعسٕے منٛز، دوٚپُن، ہورٕ پوٚر أمۍ تتجافی جنوبہم، أسۍ ہسا گٔے پریشان۔ دوٚپُن، پتہٕ شامن لوٚگ درس، اَسہِ سا پرُژھ شیخس کہِ آز ہسا گوٚو یِتھ پٲٹھۍ مسلہٕ۔ دوٚپُن، تٔمۍ ووٚن، اکھ گوٚو یہِ کہِ اتھ کیٛاہ چھُ جواب، یہِ گوٚو الگ چیٖز۔ دوٚیِم گوٚو، مےٚ ہسا چھُ تعجب گژھان کہِ آز تام چھُنہ تُہنٛدِس علاقس منٛز فجر نٮ۪مازِ منٛز اِمامن زانٛہہ یہِ سوٗرٕ پوٚرمُت تہٕ یُتھ تۄہہِ پتہ آسہِ ہا اَمہِ ساتہٕ کیٛاہ چھُ کرُن۔ گوٚو، اَمہِ واقعہ تل چھُ اَسہِ یہِ سبق میلان کہِ اگر نہٕ زیادٕ کُنہِ کُنہِ ساتہٕ گوٚژھ سون اِمام صٲب تہِ یہِ سورہ شریف پرُن، تاکہِ یُتھ سجدٕکۍ آداب ہیٚچھِ ہا۔ ورنہ چھُنہٕ یہِ فرض یا لٲزم، ورنہ چھُ یہِ افضل۔ اگر اِمام کانٛہہ تہِ سوٗرٕ پرِ، فاقرؤوا ما تیسر من القرآن۔ البتہ چھِ اتھ اندر اکھ غلط فہمی اکھ، سُہ گوٚو یہِ کہِ بعض اِمام چھِ سمجھان یا لوٗکھ چھِ سمجھان، یُس ہسا پیغمبر صٲب صلی اللہ علیہ وسلم سورہ سجدہ پوٚر، اگر نہٕ فجرس منٛز سورہ سجدہ پرو، تیٚلہِ چھُ پرُن بدل کانٛہہ سوٗرٕ یتھ منٛز سجدہ آسہِ۔ یہِ گوٚو حض واضح؟ یعنی تِم چھِ سمجھان ضروٗری چھُ کانٛہہ سُہ سوٗرٕ پرُن یتھ منٛز سجدہ آسہِ، اور یہِ چھُنہٕ صحیح کینٛہہ۔ یہِ چھُنہٕ سنت نبی کریم صلی اللہ علیہ وسلم کینٛہہ۔ تِمن نِش چھُ سنت سورہ سجدہ۔ اگر انسان سُہ پرِ، وللہ الحمد، یہِ چھُ سنت۔ اگر نہٕ پرِ، تیٚلہِ چھُنہٕ، مثلاً، دوٚیِم کتھ سوٗرس منٛز چھِ اقرأ باسم ربک الذی خلق، تیٚلہِ چھُنہٕ سُہ پرُن ضروٗری کینٛہہ۔ اِمام دپہِ، اگر نہٕ بہٕ سورہ سجدہ پرٕ، وَلہٕ بہٕ پرٕ اقرأ باسم ربک الذی خلق، اتھ منٛز یی سجدٕ۔ نہ۔ یا سورہ حامیم سجدہ، یا سورہ صاد، یا بیٚیہِ کانٛہہ سوٗرٕ۔ دپہِ ہے، بہٕ پرٕ تِمے آیتہٕ یتھ منٛز سجدٕ یی، کیازِ زہرِ ہسا چھُ سجدٕ یُن سنت۔ اور پیغمبر صٲبو چھُ زہرِ الف لام میم تنزیل السجدہ پوٚرمُت سجدٕ موٗجوٗب۔ یہِ چھُنہٕ تِمو سجدٕ موٗجوٗب پوٚرمُت۔ یہِ کیازِ پوٚر پیغمبر صٲبو صلی اللہ علیہ وسلم؟ موضوع اعتبار، یُس أسۍ ٲدۍ ٲسۍ وَنان کہِ اگر اِمام صٲب ژارِ تِم آیتہٕ یِم حالاتن سۭتۍ، یِم موضوعس سۭتۍ آسن رلان۔ مثلاً، العیاذ باللہ، اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم، اگر بٲرِش آسہِ نہٕ پٮ۪وان کِہیٖنۍ، تیٚلہِ پرِ تِم آیتہٕ یِمن منٛز تِمن لُکن ہُنٛد تذکرٕ چھُ، یِمن نہٕ بٲرِش پیٚیہِ کِہیٖنۍ، یِم اللہ تعالیٰ ہن آزمٲے۔ مثلاً، قومِ موسیٰ، تِم ہسا آزمٲے مےٚ نَوَو نِشٲنیو سۭتۍ، تَتھ منٛز چھُ قحطُک وحطُک ذِکر۔ اگر باغات چھِ تیار، ٲر چھِ والان، ژوٗنٛٹھۍ چھِ والان، اِمام صٲب پرِ تِمن باغ والٮ۪ن ہُنٛد واقعہ، اصحاب الجنہ، اذ اقسموا لیصرمنہا مصبحین، قسم کوٚرُکھ پانہٕ ؤنۍ، صُبحن وۄتھو سحرس، غریٖب وریٖب گژھِ نہٕ، محتاج وحتاج گژھِ نہٕ کانٛہہ وٕچھُن کینٛہہ، أسۍ اَنو سُلے وٲلِتھ، کانو کان گژھِ نہٕ کٲنٛسہِ لگٕنۍ خبر۔ یِم چھِ حالات۔ یِمو مُطٲبِق اگر اِمام صٲب آیات پرِ، یہِ روزِ واریاہ اصل۔ ونٛدٕ چھُٹی مۄکلے، تعلیٖم لٔج، اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، پرِ تعلیٖم ہٕنٛز آیت۔ مٲسیام ووت نزدیٖک، پرِ مٲسیامچہِ آیت۔ حج ووت نزدیٖک، وللہ علی الناس حج البیت، یا اعلان گوٚو حجُک فارم لٔگۍ برنہِ، وللہ علی الناس حج البیت۔ یِم آیتہٕ، یِہے مناسبت چھِ اختیار کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلمو۔ جمعہ کِس فجرس پوٚرُکھ گۄڈٕنِچ رکٲژ اندر سورہ الف لام میم تنزیل السجدہ، اور دوٚیمہِ رکٲژ منٛز پوٚر رسول اللہ صلی اللہ علیہ وسلمو سورہ انسان۔ یُس یہِ گۄڈٕنِچ رکٲژ منٛز نبی کریم صلی اللہ علیہ وسلمو پوٚر الف لام میم تنزیل السجدہ، یہِ کیازِ پوٚر نبی کریم صلی اللہ علیہ وسلم؟ کیازِ اتھ سورہ شریفس اندر چھِ اللہ تعالیٰ ہن کائنات کہِ تخلیقُک ذکر کوٚرمُت۔ اللہ تعالیٰ فرمان، اللہ الذی خلق السماوات والارض وما بینہما فی ستۃ ایام۔ یہِ چھُ سُہ اللہ، یا اللہ تعالیٰ چھُ سُہ ذات، ییٚمۍ یہِ زٔمیٖن، آسمان، بیٚیہِ کینٛژھا یِمن دۄن منٛز چھُ شٮ۪ن دۄہن منٛز کوٚر پٲدٕ۔ اور یِتھے پٲٹھۍ چھِ بیٚیِس جایہِ اللہ تعالیٰ أتھۍ اندر فرماوان، یدبر الامر من السماء الی الارض۔ آسمان پٮ۪ٹھ چھِ اللہ تعالیٰ پنٕنۍ احکام سوزان زٔمیٖنس کُنتھ۔ اور یِتھے پٲٹھۍ چھِ اللہ تعالیٰ فرماوان، اللہ الذی یا الذی احسن کل شیء خلقہ وبدأ خلق الانسان من طین۔ زٔمیٖن آسمانُک ذکر کران، پتہٕ انسان سُنٛد ذکر۔ یہِ ہسا چھُ سُہ رۄب، سُہ ذات، ییٚمۍ یُس تہِ چیٖز بنوو، سُہ بنووُن ساروی کھۄتہٕ بہتر۔ اور انسان سٕنٛز پیدٲیش کٔرٕن شروع میٚژِ سۭتۍ، اور تَمہِ پتہٕ تھٲوٕن تس سٕنٛز نسل جٲری اَکہِ سستہٕ آبہٕ سۭتۍ، اور تَمہِ پتہٕ دیُتُن تٔمِس قد و قامت، اور تٔمِس منٛز ترٛووُن روح، تٔمِس تھووُن بوزنٕچ صلٲحیت، وٕچھنٕچ صلٲحیت، دِل کوٚرنَس عطا، باقٕے باقٕے نعمتہٕ یِم اللہ تعالیٰ ہَن عطا کَرِ یِم۔ اَمہِ پَتہٕ چھُ اللہ تعالیٰ أتھۍ سوٗرَس منٛز فرمان، "قل یتوفاکم ملک الموت الذی وکل بکم۔" فرماوُکھ حض، ملک الموت چھُ آمُت مقرر کرنہٕ تۄہہِ سۭتۍ اور سُہ کرِ تۄہہِ روح قبض۔ "ثم الی ربکم ترجعون"، پتہٕ چھُو تۄہہِ اَکہِ دۄہ پننِس رۄبَس کُن واپس پھیرُن۔ جمعہ دۄہ کیازِ ٲسۍ پیغمبر صٲب یِم آیتہٕ پران، یتھ منٛز کائناتٕچ ابتدا تہٕ کائناتٕچ انتہا، اختتام، یِم دۄنوَے چیٖز ٲسۍ موضوع؟ کیازِ حدیث مبارکس منٛز چھُ آمُت، جمعہ دۄہٕے گوٚو کائنات شروع، جمعہ دۄہٕے گژھِ کائنات ختم۔ نبی صلی اللہ علیہ وسلم فرمو، "خیر یوم طلعت فیہ الشمس یوم الجمعہ"۔ ساروی کھۄتہٕ بہتر، افضل دۄہ یتھ منٛز آفتاب طلوع گوٚو، سُہ چھُ جمعہُک دۄہ۔ "فیہ خلق آدم"، امی دۄہ چھُ آمُت آدم علیہ الصلوۃ والسلام پٲدٕ کرنہٕ۔ "وفیہ نفخ فیہ الروح"، امی دۄہ چھُ تٔمِس منٛز آمُت روح ترٛاونہٕ۔ "وفیہ ادخل الجنہ"، امی دۄہ چھُ آمُت جنتس منٛز ٹھہراونہٕ۔ اور نبی کریم صلی اللہ علیہ وسلم فرمو امہِ حدیث کِس ٲخرس منٛز، "وفیہ تقام الساعہ"، امی دۄہ گژھِ قیامت قٲیِم، یعنی دُنیاہُک اختتام آسہِ امی دۄہ۔ جمعہ دۄہ ییٚلہِ انسان بوزِ الف لام میم تنزیل السجدہ، کائنات کوٚر اللہ تعالیٰ ہن پٲدٕ، دُنیا کوٚرُن، پتہٕ کوٚرُن انسان پٲدٕ، گۄڈٕ کوٚرُن میٚژِ سۭتۍ پٲدٕ، وۄنۍ ہسا تۄہہِ چھُو اسے کُن واپس پھیرُن، ملک الموت چھُو تۄہہِ پتہٕ لٔگِتھ۔ گوٚو، یہِ چھِ أکِس انسانس ژینوَن کہِ غٲفِل روٗزِ نہٕ کینٛہہ۔ آز چھُ جمعہ، کیٛاہ پتہ چھِ قیامت ما آسہِ ییٚتھۍ جمعہس پٮ۪ٹھ؟ اور قیامت چھِ بالکل نزدیٖک۔ نبی کریم صلی اللہ علیہ وسلم ہُہ دۄیو انگُشتہٕ مُبارکو اشارٕ۔ فرمووُکھ، "بعثت انا والساعة كهاتين"، بہٕ تہٕ قیامت آے یِمن دۄن ہٕنٛدۍ پٲٹھۍ سوزنہٕ۔ اَڑیو علماء فرمو، اَمیُک معنی اوس، یِتھ پٲٹھۍ یِمن دۄن اونٛگجن درمیان ترٛیٚیِم اونٛگٕج چھَنہٕ کِہیٖنۍ، یِتھ پٲٹھۍ چھُنہٕ پیغمبر صٲبس تہٕ قیامتس درمیان بدل کانٛہہ پیغمبر کِہیٖنۍ، نبی چھُنہٕ کِہیٖنۍ۔ لہذا ٲسۍ تِم ٲخری نبی صلی اللہ علیہ وسلم۔ اَڑیو علماء فرمو کہِ یِتھ پٲٹھۍ یِم اونٛگجہِ زٕ چھِ نزدیٖک نزدیٖک، یِمن منٛز چھُنہٕ دوٗرٮ۪ر کِہیٖنۍ، اَمہِ منٛز اوس یہِ مُراد تشبیہ دِنہٕ منٛز، قیامت تہٕ پیغمبر صٲب صلی اللہ علیہ وسلم چھِ نزدیٖک نزدیٖک، اَتھ منٛز چھُنہٕ زیادٕ دوٗرٮ۪ر کینٛہہ۔ اور نبی کریم صلی اللہ علیہ وسلم چھُ أکِس رِوایتَس منٛز فرمومُت، قیامتٕچ علامتو مُتعلق، کہِ قیامتٕچ علامت تھٲیِو سا یاد، اَکھ چھُکھ فرمومُت، یُس بہٕ پیغمبر بنٲیِتھ آوُس سوزنہٕ، یہِ چھِ قیامتٕچ علامت۔ اور أکِس حدیث مُبارکس منٛز فرمووُکھ، قیامتہٕ برونٛٹھ تھٲیزیو شےٚ چیٖز یاد۔ تَتھ منٛز چھُکھ فرمومُت کہِ ییٚلہِ بہٕ ییٚمہِ دُنیا نیرو، یہِ گوٚو اَکھ۔ لہذا ییٚمہِ ساتہٕ أسۍ وٕچھو، اَڑٮ۪ن رِوایتَن منٛز چھُ آمُت قیامتہٕ برونٛٹھ آسَن 10 بجہِ علامت، 10 بجہِ نِشٲنی۔ ییٚمہِ ساتہٕ أسۍ وٕچھو، قیامت چھِ بالکل نزدیٖک۔ اور نبی کریم صلی اللہ علیہ وسلم چھِ یژھان کہِ یہِ بنٛدٕ ییٚمہِ ساتہٕ جمعہ کرِ شروٗع، یہِ گوٚژھ نہٕ آسُن أمِس۔ جمعہ دۄہ تہِ چھِ أڑۍ لُکھ وَنان، "آز کۄس حض وار؟" 11 بجہِ، 12 بجہِ تامَتھ نہٕ آسان پَیی، آز چھُ جمعہ۔ خاص کر یہِ چھِ مشہوٗر ییٚتہِ مِثال، دَپان، نایٹہِ کٮ۪ن چھُنہٕ جمعہ یِوان أتھۍ کِہیٖنۍ۔ یہِ چھِ کٲشِر محاورٕ مِثال۔ اور یہِ چھُنہٕ وۄنۍ نایٹہِ کٮ۪نٕے کھۄتہٕ خطا، تِم چھِ سانہِ کھۄتہٕ پرہیزگار۔ یہِ چھِ اصلی آمٕژ مِثال تھاونہٕ، کیٛازِ اسلام آباد پٮ۪ٹھ چھُ اِنسان سفر کران، شُپین پٮ۪ٹھ، کۄپوارِ پٮ۪ٹھ چھُ سفر کران، سحرس وۄتھان، فجرس تھاوان جمعُک سرٛان کٔرِتھ، متھان عطر، لاگان نوٚو قمیٖض یزار، دَپان، "مےٚ چھِ پرٕنۍ جامع مسجد نٮ۪ماز۔" جامع مسجد وول چھُ آسان دَپان، دِوان گاڑِ نظر، "ہے، وُنہِ چَمہٕ بہٕ، وُنہِ تہِ لِپٹن چاے دام، وُنہِ چھُنہٕ پرواے۔" پتہٕ ییٚلہِ سُہ مسجد گژھان چھُ، 11، 11:30، تَتہِ چھِ آسان ہُمو دوٗرِکیو گۄڈٕنِکۍ سٲری صفہٕ رٔٹمٕتۍ، ہُمِس چھِنہٕ یِوان أتھی۔ یہِ چھِ اکھ مِثال اکھ اَمہِ خٲطرٕ، تاکہِ یُتھ نہٕ اِنسان عٲنہِ وقتس تام کیٛاہ روزِ غفلتس منٛز، عٲنہِ وقتس تام، بلکہِ گژھِ یہِ صبحہٕ پٮ۪ٹھ آسُن اہتمام۔ یہِ جمعہ چھُ، نبی صلی اللہ علیہ وسلم فرمو، اللہ تعالیٰ ہن بنوو جمعہ مُسلمانن ہٕنٛدِ خٲطرٕ عیٖز ہُنٛد دۄہ۔ البتہ چھُ تھاوُن اتھ منٛز یاد، عیٖز دۄہ چھُ أکِس اکھ مُبارک دیُن۔ جمعہ چھُ مُبارک دۄہ، مگر أکِس اکھ جمعہ مُبارک کرُن چھُنہٕ جٲیز کینٛہہ، سُہ چھُ بدعت۔ کیازِ پیغمبر صٲبو چھُنہٕ جمعہ مُبارک کوٚرمُت کینٛہہ، صحابہ کرامو چھُنہٕ جمعہ مُبارک کوٚرمُت، تابعیٖنو چھُنہٕ جمعہ مُبارک کوٚرمُت کینٛہہ، اہلِ علمو، علماہو چھُنہٕ جمعہ مُبارک کوٚرمُت کینٛہہ۔ جمعہ چھُ بذات خود بابرکت دۄہ، یوم مبارک، مُبارک دۄہ۔ جمعہ چھُ بذات خود عیٖد، ان هذا اليوم جعله الله عيدا للمسلمين۔ پیغمبر صٲبو فرمو صلی اللہ علیہ وسلم، یہِ دۄہ تھوٚو اللہ تعالیٰ ہن مُسلمانن ہٕنٛدِ خٲطرٕ عیٖد۔ مگر امہِ دۄہ چھُنہٕ عیٖد مُبارک کرُن پانہٕ ؤنۍ أکِس اکھ، جمعہ مُبارک کرُن۔ وٹس ایپس پٮ۪ٹھ چھِ میسیج سوزان، جمعہ مُبارکٕچ میسیج۔ یہِ درٛاو نوٚوُے بِدعتہ منٛزَے۔ یِم چیٖز چھِنہٕ کَرٕنۍ مُسلمانَس۔ اللہ تعالیٰ دِیِن یِمو چیٖزو نِش نجات۔ یِم بعض اوقات اِنسان دَپان، یہِ چھِ نیکی، مگر گۄناہ آسٮ۪س کھوٚتمُت، پَے آسٮ۪س نہٕ لٔجمٕژ کِہیٖنۍ۔ لہذا یہِ چھُ بابرکت دۄہ، اَمہِ دۄہ گژھِ نہٕ اِنسان غٲفِل روزُن کِہیٖنۍ۔ اَمِکۍ آداب وغیرہ کَرِ اختیار۔ اور دوٚیمِس سوٗرَس منٛز چھُ، "هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا"۔ اے اِنسان، کیٛاہ ژےٚ چھُے آمُت کانٛہہ زمانہ سُہ، حين من الدهر، زمانہ آمُت سُہ، لم يكن شيئا مذكورا، ییٚمہِ ساتہٕ نہٕ چون کانٛہہ ذِکرٕے اوس کِہیٖنۍ۔ ژےٚ پٮ۪ٹھ چھا کانٛہہ سُہ زمانہ آمُت ییٚمہِ ساتہٕ نہٕ؟ اور اَتٮ۪نَس چھُ اللہ تعالیٰ پرٛژھان، "هل أتى على الإنسان"، کیٛاہ اِنسانَس پٮ۪ٹھ چھا آمُت؟ اہلِ علمو کوٚر بیان، یہِ چھُ استفہام للتأکید، یعنی اَمیُک معنی چھُ قد أتى على الإنسان، پٔزۍ پٲٹھۍ چھُ اِنسانَس پٮ۪ٹھ یہِ دور آمُت۔ اَمِچ سہل مثال چھِ، یُس ییٚتہِ، مثال، یہِ صاحب، کیٛاہ حظ چھےٚ وٲنٛس؟ 18 ؤری۔ آز برونٛٹھ 25 ؤری کیٛاہ اوس چون ذِکِر؟ کِہیٖنۍ نہٕ۔ لم يكن شيئا مذكورا۔ بوٗز حظ؟ وۄنۍ یُس 25 وُہُر آسہِ، آز برونٛٹھ 30 ؤری کیٛاہ اوس تٔمۍ سُنٛد ذِکِر؟ لم يكن شيئا مذكورا۔ یہِ چھِ اللہ تعالیٰ ہیٚچھناوان۔ کیٛاہ لوٗکو، یاد تھٲیزیو، يتوفاكم ملك الموت، ملک الموت چھُ پتہٕ لٔگِتھ۔ الذي وكل بكم، سُہ چھُو تۄہہِ آمُت پتہٕ تھاونہٕ۔ ثم إلى ربكم ترجعون، پتہٕ چھُو تۄہہِ پننِس رۄبس کُن واپس یُن۔ اور اتھ پٮ۪ٹھ گژھِ انسان خۄش آسُن، کیٛازِ زٔمیٖنس پٮ۪ٹھ اوس نہٕ سُہ کینٛہہ، سُہ آو منٛزے۔ ییٚتہِ چھُنہٕ تٔمِس روزُن کینٛہہ، ییٚتہِ چھُ تٔمِس واپس نیرُن۔ اور أمِس آو ہیٚچھناونہٕ مومنن ہٕنٛز نِشٲنی کیٛاہ چھِ۔ إنما يؤمن بآياتنا الذين إذا ذكروا بها خروا سجدا وسبحوا بحمد ربهم وهم لا يستكبرون تتجافى جنوبهم عن المضاجع۔ یِم ہسا مومن چھِ، ییٚلہِ تِم اللہ تعالیٰ سٕنٛز آیات چھِ بوزان، تِم چھِ یکدم سجدس منٛز یِوان۔ یعنی تِم چھِنہٕ اللہ تعالیٰ سٕنٛزن آیتن برونٛٹھ کنہِ تکبرس تہٕ گھمنڈس منٛز آسان کینٛہہ۔ تتجافى جنوبهم عن المضاجع، تِہنٛزٕ لرٕ چھِ آسان بسترو نِش الگ۔ لہذا ییٚمہِ ساتہٕ أسۍ وٕچھو، اللہ تعالیٰ دِیِن اَسہِ تہِ نیکین ہُنٛد توفیق۔ جمعہ دۄہ صبحٲے ییٚلہِ انسان یِم آیتہٕ بوزِ، دۄہس کیُتھ اثر روزِ أمِس؟ بلکہِ دۄہسٕے یوت نہٕ کینٛہہ، أمِس روزِ یہِ اثر کۭتِس کالس؟ برابر ہفتس موٗجوٗد۔ ییٚلہِ یہِ تصورس منٛز انہِ، آز برونٛٹھ 20 ؤری، 30 ؤری اوسُس نہٕ بہٕ کِہیٖنۍ۔ اور تُہۍ وٕچھِو، یہِ چھُنہٕ یِنہٕ وِزِ یوت، نیرنہٕ وِزِ تہِ۔ مثلاً، اَکہِ دۄہ فرمو رسول اللہ صلی اللہ علیہ وسلم، شامنس ٲسۍ بِہِتھ، علمی مجلس کٔرٕکھ منعقد، اور سُہ حدیث چھُ دلیل امہِ چیٖزٕچ۔ تتھ چھُ اہلِ علمو باب گوٚنڈمُت، امام بخاری رحمۃ اللہ علیہ وغیرہ، باب السمر فی العلم، باب علمس منٛز انہِ گٹہِ منٛز مجلس، یعنی ژیٖرۍ مجلس منعقد کرٕنۍ۔ کیازِ نتہٕ چھُ عام اکثر عادت مبارکہ پیغمبر صٲبن ہُنٛد روٗدمُت، تِم ٲسۍ عشاء برونٛٹھ شۄنٛگُن ناپسند کران، عشاء برونٛٹھ مجلس منعقد کرٕنۍ ناپسند کران۔ عشاء برونٛٹھ گژھِ نہٕ شۄنٛگُن، عشاء پتہٕ گژھِ نہٕ بیدار روزُن، عشاء پتہٕ شۄنٛگُن جلدی۔ مگر منٛزٕ منٛزٕ چھِ تِمو علمی مجلس منعقد کٔرمٕژ۔ أکِس مجلس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ آز یِم زٔمیٖنس پٮ۪ٹھ چھِ اَسہِ منٛز، 60 وُہٕرۍ آسہِ نہٕ یِمو منٛز کٕہٕنۍ۔ 60 وُہٕرۍ۔ اگر أسۍ یہِ حدیث مبارک پانس پٮ۪ٹھ فِٹ کرو، اَسہِ منٛز تہِ یُس وٕنکیٚنس چھُ، 60 وُہٕرۍ آسہِ نہٕ اَسہِ منٛز کٕہٕنۍ۔ گوٚو، اگر وٕنکیٚن اَسہِ منٛز 25 ؤری، تیٚلہِ گژھِ أمِس آسٕنۍ 125 ؤری وٲنٛس، ییٚلہِ یہِ 60 وُہٕرۍ آسہِ۔ 125 ؤری وٲنٛس لَبُن چھُ واریاہ زیادٕ مُشکِل، بلکہِ نامُمکِن۔ کیٛازِ وٲنٛس چھِ وۄنۍ، اچھا، یِم اَسہِ منٛز 60 وُہٕرۍ آسَن، تیٚلہِ گژھِ یِمَن آسٕنۍ 160 ؤری وٲنٛس۔ گوٚو، یہِ چھُ کنفٲرم 60 وُہٕرۍ آسہِ نہٕ، 200 وُہٕرۍ کُس آسہِ اَسہِ منٛز؟ اور 200 وُہٕرۍ کیٛاہ آسہِ حالت؟ اگر اَسہِ منٛز کانٛہہ 200 وُہٕرۍ یَپٲرۍ یی، مُمکِن چھُ سُہ پرٛزناوِ نہٕ یَتھ علاقَس کِہیٖنۍ۔ پٔزۍ پٲٹھۍ اگر 200 وُہٕرۍ کانٛہہ یی، سُہ پرٛزناوِ نہٕ علاقَس کِہیٖنۍ۔ سرینگر یہِ 1980 منٛز آسہِ ہا، آز اگر 1980 نفر لال چوکس منٛز وتھِ یا سۄنہٕ وارس منٛز، تی حظ، تٔمِس یِیہِ فٕلاے اوور کِنۍ سڑک أتھۍ، وتھ أتھۍ۔ سُہ وٕچھِ سورُے۔ ییٚتہِ چھِ حجس گژھان، عمرہس گژھان، پتہٕ چھِ گژھان 5 وٕہٕرۍ، 8 وٕہٕرۍ بِہِتھ، تتہِ چھِ راوان، چھِنہٕ حظ؟ اور اتھ پٮ۪ٹھ پیوٚو مےٚ یاد، بہٕ اوسُس عمرہس تہٕ مےٚ ٲسۍ مطلب قریٖبی رشتہٕ وغیرہ یِم تہِ سۭتۍ۔ بہٕ اوسُس عمرہس، اتہِ مروہس پٮ۪ٹھ آو نفر اکھ، تٔمِس ہیوٚت بیٚیہِ أکۍ نفرن نہ مَس کاسُن مروہس پٮ۪ٹھ۔ مےٚ آو نہٕ یہِ پسنٛد کِہیٖنۍ۔ مےٚ ووٚن أمِس، مےٚ دوٚپُس، ہے، مہ کاس ییٚتٮ۪نَس مَس۔ یُس یہِ عمرہ وول اوس، تٔمۍ ووٚن، مَس کَتٮ۪ن کاسَن؟ مےٚ دوٚپ، ژٕ نیر ییٚتٮ۪ن نٮ۪بر، بہٕ چھُس مروہس پٮ۪ٹھ۔ ژٕ نیر نٮ۪بر، نیٚبرٕ کنہِ چھُ بازر، اَتٮ۪نَس چھِ واریاہ نٲوۍ دُکان، تہٕ اَتٮ۪نَس گژھ ژٕ کٲنٛسہِ تہِ نِش تہٕ ژٕ کاس مَس۔ وۄنۍ ییٚمہِ ساتہٕ مےٚ پانہٕ مۄکلو، بہٕ تہِ درٛاوُس اَپٲرۍ۔ ییٚلہِ بہٕ درٛاوُس، بہٕ چھُس کٲشرٮ۪ن لفظن منٛز وَنان، بہٕ چھُس بٕتھۍ بٕتھۍ دِوان، استغفر اللہ، انا للہ و انا الیہ۔ یِم مےٚ سۭتۍ، مےٚ دوٚپ، ژٕ کیٛازِ چھُکھ یوٗت پریشان؟ مےٚ دوٚپُس، ہے، سُہ نفر آسہِ وَنان، اَکھ اوس تٔمِس یوٗت ریش زیوٗٹھ، بیٚیہِ اوس سُہ خانہ کعبس برونٛٹھ کَنہِ، بیٚیہِ اوس سُہ مروہس پٮ۪ٹھ، بیٚیہِ ووٚن تٔمۍ یُتھ اَپُز نیٚبرٕ کَنہِ چھُ دُکان۔ کیٛازِ مےٚ اوس پننہِ وقتہٕ تی وُچھمُت۔ بہٕ ییٚلہِ اورٕ آوُس، راتھ کیُتھ ٲس فلایٹ، أسۍ وٲتۍ کالہٕ کھۄفتنس، مٲنِو تُہۍ اور یا کیٛاہ، اَنہِ گَٹے گٔے، کوٚر عمرہ، وۄنۍ ما چھُ مےٚ وُچھمُت اَپٲرۍ مروہ کِنۍ کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ۔ مےٚ کیٛاہ ووٚن أمِس؟ مٲنِو تُہۍ 20 ؤری برونٛٹھِم، 2003 پٮ۪ٹھٕ 2007 تام یُس مےٚ منظر اوس وُچھمُت۔ 20-20 پور ہوٹل نیٚبرٕ کَنٮ۪تھ، أسۍ ٲسۍ ہوٹلَس منٛز کَران وضوٗ، مٔنٛزۍ تَران پَتہٕ صفا مروہ کِنۍ مروہ ہیٚرمِس پورَس ہوٹلَس منٛز کَران وضوٗ، سۄ ٲس نہٕ زیادٕ لُکَن وَتھ پَتہ کِہیٖنۍ۔ پَتہٕ تَپٲرۍ یِوان وضوٗ کٔرِتھ، تَران بیٚیہِ واپَس پیٚٹھِ۔ اَسہِ اوس نہٕ پٮ۪وان بۄن وَسُن، نٮ۪بَر نیرُن وضوٗ کَرنہٕ خٲطرٕ۔ بعض اوقات اگر نٮ۪بَر نیرہا، پَتہٕ ٲسۍ تورٕ منٛزٕ ترٛاوان، تورٕ ٲسۍ نہٕ منٛزٕ ترٛاوان کِہیٖنۍ۔ اوس پَتہٕ پھیران، ہے، بٔلۍ وَسے وضوٗ کَرنہِ۔ بہرحال، مےٚ ٲس سۄے پَتہ، مےٚ کیٛاہ ووٚن أمِس؟ نیٚبرٕ کَنہِ چھُ۔ مےٚ کوٚر افسوٗس صحیح، مےٚ دوٚپُکھ، ہے، سُہ نفر آسہِ نہٕ، یہِ چھُنہٕ، بہٕ چھُس نہٕ یہِ وَنان، ہے، مےٚ، مگر سُہ آسہِ وَنان اَکھ سفید، یہِ نہ، یہِ زیوٗٹھ ریش، بیٚیہِ مروہَس پٮ۪ٹھ۔ تہٕ تٔمِس کوٗتاہ تعجب آسہِ گوٚمُت کہِ اِنسان چھُنہ اَتٮ۪نَس تہِ منٛدچھان اَپُز وَننَس، أمۍ ووٚن مےٚ، "ژٕ نیر نٮ۪بَر، اَتہِ چھُ دُکان۔" تَتہِ اوس نہٕ نیٚبرٕ کینٛہہ، سورُے کنسٹرکشن چلان، باقٕے چیٖز۔ بہرحال، ہیٚچھان چھُ دۄہ کھۄتہٕ دۄہ اِنسان۔ 60 وُہٕرۍ چھَنہٕ کَتھ، 60 وُہٕرۍ چھَنہٕ کَتھٕے۔ لہذا اگر تُہۍ وٕچھِو وٕنکیٚنَس یِم زَن روڈ بَنے نٔے نٔے، فیسلٹی آیہِ نَیہِ نَیہِ، مسٲیِل آیہِ نٔے نٔے، 60 وُہٕرۍ کٔمِس چھِ پَتہ؟ چھِ حظ پَتہ؟ زیادٕ کالَس اِنسان سُنٛد دُنیاہَس پٮ۪ٹھ روزُن، الدنیا سجن المومن۔ یہِ چھُ مومنَس خٲطرٕ قٲد خان۔ نہ چھُ یہِ بُنیٲدی طور اَتہِ اوسمُت، نہ چھُ أمِس اَنٛد ہٮ۪تھ أتی روزُن۔ یہِ آو درمیانَس منٛزٕے، منٛزَے اوٚت، اور انشاء اللہ تعالیٰ توحیٖدَس پٮ۪ٹھ روزِ تہٕ أمِس چھُ جنتَس اَژُن واپس۔ یِہوٚے پیغام ٲسۍ جمعہس اندر فجرس منٛز رسول اللہ صلی اللہ علیہ وسلم دِوان، "هل أتى على الإنسان حين من الدهر"۔ ییٚلہِ جمعہٕچہِ نٮ۪مازِ اندر دوٗرِکۍ لُکھ ٲسۍ یِوان، سہل بہل چھُنہٕ بدل کانٛہہ سوٗرٕ پیغمبر صٲبُن پوٚرمُت الا ماشاء اللہ، نتہٕ چھُکھ پوٚرمُت ہمیشہِ "عاملة ناصبة تصلى نارا حامية"۔ "سبح اسم ربك الأعلى"، یہِ گوٚو اللہ تعالیٰ سٕنٛدِ عبادتُک حُکُم۔ دوٚیمہِ رکٲژ منٛز چھُ بدعتو نِش کٔرۍزیو پرہیز۔ کیٛازِ پانہٕ فرمو پیغمبر صٲبُن، "كل بدعة ضلالة وكل ضلالة في النار"۔ لہذا یِمو حدیث مبارکو تل کیٛاہ چھِ اَسہِ نصیحت میلان؟ اَسہِ چھِ نصیحت میلان کہِ رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ مناسبتو مُطٲبِق، تِم ٲسۍ مناسبتو مُطٲبِق سورہ شریفہ پران، اور قوم اوس پٔتۍ کِنٮ۪تھ تِم لوٗکھ یِمن یہِ قرآن اوس سمجھ یِوان، یِمن یہِ قرآن اوس فِکرِ تران۔ نتیٖجتاً تِمن ٲس نصیحت رٹٕنۍ بڑٕ آسان گژھان۔ "ولقد يسرنا القرآن للذكر فهل من مدكر"۔ امہِ پتہٕ چھُ بیٛاکھ اکھ عظیٖم حدیث مبارک، حذیفہ بن یمان رضی اللہ تعالیٰ عنہ سٕنٛدِ رِوایت۔ حذیفہ بن یمان گوٚو اکہِ دۄہ پوٚژھ رسول اللہ صلی اللہ علیہ وسلم راتس۔ راتھ کیُتھ ؤتھۍ رسول اللہ صلی اللہ علیہ وسلم نماز پرنہٕ خٲطرٕ۔ اور یہِ پوٚژھ یُن راتس، یہِ چھِ واریاہ بٔڑ نعمت رۄبہٕ سٕنٛدِ طرفہٕ۔ مگر ینہٕ پٮ۪ٹھ یِم فیسلٹی آیہِ، گاڑِ واڑِ آیہِ، آز چھُ انسان 100 کلوٗمیٖٹر پٮ۪ٹھ کالے یِوان واپس، راتس نہٕ بیٚہوان کِہیٖنۍ۔ حالانکہ اتھ منٛز ٲس بڑٕ تربیت تہِ، اتھ منٛز اوس ثواب تہِ، یُس پٔژھِس کھیٛانایہِ چانایہِ، یہِ چھِ ایٖمانٕچ علامت، امہِ سۭتۍ چھُ بُخل دوٗر گژھان، امہِ سۭتۍ چھُ دِل نرم گژھان، امہِ سۭتۍ چھُ کانٛہہ دُعا کران۔ واریاہ زیادٕ فوٲیِد ٲسۍ اتھ اندر، واریاہ زیادٕ فوٲیِد۔ تُہۍ وٕچھِو، رسول اللہ صلی اللہ علیہ وسلمن ٲسۍ اکثر بیشتر صحابہ کرام دعوت کران، اکثر بیشتر۔ اور پیغمبر صٲب صلی اللہ علیہ وسلمو چھِ کھیٛاناونس چاناونس متعلق، دعوتس متعلق تیٖتیٛاہ زیادٕ احادیث بیان کٔرمٕتۍ، اللہ اکبر، تعجب چھُ انسانس گژھان۔ ییٚمہِ تل فکرِ چھُ تران، یوٚتتھ تامتھ نہٕ اتھ تیوٗت زیادٕ فٲیدٕ آسہِ ہا، یوٚتتھ تامتھ نہٕ اتھ تیوٗت زیادٕ فٲیدٕ آسہِ ہا، دُنیٲوی طور تہِ، اخلٲقی طور تہِ، دیٖنی طور تہِ، یا أسۍ ونو پننٮ۪ن لفظن منٛز روحٲنی طور تہِ، یوٚتتھ تامتھ نہٕ اتھ تیوٗتاہ فٲیدٕ آسہِ ہا، ہنٛگ تہٕ منٛگ ہیٚچھناوہن نہٕ رسول اللہ صلی اللہ علیہ وسلم یہِ چیٖز کینٛہہ۔ علیٰ کُلِ حال، حذیفہ رضی اللہ تعالیٰ عنہ گوٚو اَکہِ دۄہ مہمان اور راتھ کیُتھ چھُ یہِ وٕچھان پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛز نٮ۪ماز۔ زیوٗٹھ حدیث مبارک چھُ۔ قال صلیت مع النبی صلی اللہ علیہ وسلم، مےٚ ہسا پٔر نٮ۪ماز نبی کریم صلی اللہ علیہ وسلمن سۭتۍ۔ بسم اللہ۔ اتھ منٛز چھُ آمُت پیغمبر کریم صلی اللہ علیہ وسلم ہسا کوٚر سورہ بقرہ شروع۔ حذیفہ چھُ فرماوان، مےٚ دوٚپ 100 آیتہٕ پرن تہٕ کرن رکوع۔ امہِ تل توٚر فکرِ، اگر انسان نٮ۪مازِ منٛز کینٛہہ سونٛچہِ، یہِ چھُ جٲیز، البتہ تُکنُے چھُنہٕ گژھُن، مگر بحیثیت انسان خیال یی۔ یہِ چھُنہٕ مُمکِنٕے انسانس نِش کہِ أمِس کیٛاہ یی سُہ موقعہٕ یتھ منٛز یہِ اند ہٮ۪تھ کِہیٖنۍ ہیٚکہِ نہٕ سوٗنٛچِتھ۔ یہِ چھُنہٕ مُمکِن کینٛہہ۔ خیال چھِ، اتھ پٮ۪ٹھ چھُنہٕ انسانس قابوٗ کِہیٖنۍ۔ یہِ چھُ پانہٕ یِوان۔ البتہ انسانس چھُ کتھ پٮ۪ٹھ قابوٗ؟ خیال جٲری تھاونس تہٕ ژٹنس پٮ۪ٹھ۔ توے چھُ آمُت وننہٕ، یکدم ژٔٹۍزیو۔ حذیفہ بن یمان دپان، مےٚ سوٗنٛچ کہِ 100 آیتس پٮ۪ٹھ کرن رکوع۔ دپان، ییٖتِس کالس پران پران گٔے سورہ بقرہ مۄکلیو سورُے۔ یِم حظ گٔے ڈاے دوٗنہٕ ترٛےٚ سپار گٔے نہ حظ؟ سبحان اللہ۔ دپان، مےٚ دوٚپ، وۄنۍ ہسا کرن سورہ بقرہ مکمل، کرن رکوع، مگر یِمو لوگ سورہ نساء۔ سورہ نساء تہِ کوٗتاہ چھُ؟ یِم تہِ چھِ پارٕ ڈۄڈا، بلکہِ دوٗن زٕ، واریاہ زیادٕ۔ دپان، مےٚ تہِ دوٚپ، 100 آیت پرن، 150، بہرحال، تہٕ پوٚرُکھ سورہ نساء سورُے۔ تہٕ مےٚ دوٚپ، چلو، سورہ نساء پرن تہٕ وۄنۍ کرن رکوع۔ دپان، پیغمبر صٲب لوگ آل عمران۔ حذیفہ بن یمان چھُ ونان، ییٚلہِ پیغمبر صٲب صلی اللہ علیہ وسلم آل عمران لوگ، مےٚ ہسا آو أنٛدٕرۍ کِنۍ بد خیال۔ أمِس آو وننہٕ، ژےٚ کیٛاہ بد خیال آو؟ دوٚپُن، مےٚ آو بد خیال، مےٚ دوٚپ، وۄنۍ ژٹہٕ بہٕ نٮ۪ماز۔ امہِ حدیث مبارکہٕ تل چھِ فضیلت گژھان ثٲبت رسول اللہ صلی اللہ علیہ وسلم، کہِ ییٖژاہ تِم اللہ تعالیٰ سٕنٛز عبادت ٲسۍ کران، تیوٗت اوس نہٕ بیٛاکھ ہٮ۪کان کٔرِتھ کینٛہہ۔ تِم ٲسۍ کثرت سان روزٕ تھاوان۔ اور اُمتس فرمووُکھ، تُہۍ ہیٚکِو نہٕ تیٖژ روزٕ تھٲیِتھ۔ فَإِنَّمَا يُطْعِمُنِي رَبِّي وَيَسْقِينِ۔ مےٚ چھُ اللہ تعالیٰ کھیٛاوان تہٕ چاوان، تُہُنٛد مجال چھُنہٕ یہِ کینٛہہ۔ اور تِم ٲسۍ راتس بیدار روزان، قیام کران، حَتَّىٰ تَتَوَرَّمَ قَدَمَاهُ، یوٚتتھ تام قدمِ مبارکن ورم اوس کھژان۔ سبحان اللہ۔ اور حذیفہ بن یمان دپان، سورہ بقرہ، نساء، آل عمران، یہِ کۭژاہ زیٖٹھ نماز گٔے۔ اور فی الحال چھِ یہِ اَکٕے رکعت، وُنہِ چھِ رکوع کرنَے۔ بظٲہِر چھُ باسان کہِ اَتھ راتس آسن پیغمبر صٲبن واریاہ کم رکٲژ پرِمٕژ، کیازِ رٲژ ہُنٛد اکثر حصہٕ مۄکلیو کتھ سۭتۍ؟ قراتس سۭتۍ۔ اچھا، ییٚتہِ چھِ بعض اوقات أسۍ وٕچھان، أسۍ چھِ بہرحال عدد خٲطرٕ یا کُنہِ چیٖز خٲطرٕ الہاکم التکاثر، قل ہو اللہ، الہاکم التکاثر، قل ہو اللہ، نہ رکوع برابر، نہ سجدٕ برابر، بوٗزتھ حظ؟ اور امہِ پتہٕ وٕچھِو تُہۍ دۄیہِ قٕسمٕچ قرات۔ اکھ چھِ حدر، حدر گوٚو تیز تیز پہم پرُن۔ بیٛاکھ چھُنہٕ مےٚ یاد کینٛہہ، بیٚیِس کیٛاہ ناو؟ ترتیٖل۔ گوٚو وارٕ وارٕ پرُن، ٹھہر ٹھہر کر، آ، رُک رُک کر۔ یہِ زیٖٹھ سورہ شریٖف، بظٲہِر چھُنہ باسان کہِ حدرن آسٮ۪کھ پوٚرمُت، یعنی تیز تیز آسٮ۪کھ پوٚرمُت۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ منٛزٕ منٛزٕ کینٛہہ ویٖڈیو، اَجن مسجدن منٛز چھِ تراویح پرناوان اِمام، تَتہِ چھُنہٕ اِنسان بوزان کِہیٖنۍ۔ کِہیٖنۍ چھُنہٕ فِکرِ تران۔ سورہ فاتحہ کَتھ آیتَس منٛز چھُ، اَمہِ پَتہٕ ارأیت الذی کِس کَتھ آیتَس منٛز چھُ، یہِ چھُنہٕ سَمجھی یِوان۔ مگر حذیفہ کران بیان، ییٚلہِ یہِ نٮ۪ماز پٔر رٲژ سٕنٛز رسول اللہ صلی اللہ علیہ وسلم نفل، فما مرت به آیة رحمة الا وقف عندها یسأل، یۄس تہِ کانٛہہ رحمتٕچ آیت بٕتھِ آیہِ رسول اللہ صلی اللہ علیہ وسلمن، الا وقف عندها، رُکے تتھ آیتس نِش، رحمت کِس آیتس نِش، یسأل، اللہ تعالیٰ ہس کوٚرُکھ دعا، منٛگُکھ، پروردگارا، یہِ رحمت کر مےٚ عطا۔ ولا آیة عذاب الا تعوذ منها، بیٚیہِ یۄس تہِ کانٛہہ عذابٕچ آیت آیہِ، عذاب نِش مۄنگُکھ نجات، رُکے تتٮ۪ن۔ گوٚو ترتیٖل ٲس، حدر اوس نہٕ، اور بیٚیہِ ٲسۍ ہر آیتس پتہٕ رُکِتھ، رحمت کِس آیتس پتہٕ رُکِتھ رحمت منگان۔ عذاب چہِ آیتہِ نِش رُکِتھ اللہ تعالیٰ ہس عذاب نِش کیٛاہ منگان؟ نجات منگان۔ گوٚو اتٮ۪نس چھُ تران فکرِ رسول اللہ صلی اللہ علیہ وسلمو کوٗتاہ دھیانہٕ سان، کوٗتاہ توجہ سان چھِ نماز پٔرمٕژ، رٲژ سٕنٛز نماز، کوٗتاہ ٹھہر ٹھہر کر، رُک رُک کر۔ اور اتٮ۪نس چھُ تران فکرِ کہِ رسول اللہ صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ قرآنِ مجید سمجھان اور سُہ پننِس دِلِ مُبارکس منٛز والان، اور کِتھ پٲٹھۍ ٲسۍ پنُن پان قرآنِ مجید مُطٲبِق پیش دِوان کٔرِتھ۔ رحمت چہِ آیتہِ پٮ۪ٹھ واتان، تأثر گژھان۔ رحمت چہِ آیتہِ ہُنٛد اثر انداز چھُنہ اثر پٮ۪وان رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ اور امہِ پتہٕ تِم آسان امہِ آیتہِ مُطٲبِق پنُن ذاتِ مُبارکہ پیش کران، اللہ تعالیٰ ہس منگان رحمت، گوٚو وۄمید دِلِ مُبارکس منٛز گژھان رۄب سٕنٛدِ رحمتٕچ، وۄمید یِوان برونٛٹھ کُن، توکل یِوان اللہ تعالیٰ ہس پٮ۪ٹھ۔ اور اللہ تعالیٰ سٕنٛدِ رحمتٕچ رجا گژھان زیادٕ کھۄتہٕ زیادٕ دِلِ مُبارکس اندر پٲدٕ۔ امہِ پتہٕ اللہ تعالیٰ ہس منگان، پروردگارا، یہِ رحمت کر مےٚ عطا۔ یہِ چھےٚ زِندٕ ضمیٖر آسنٕچ علامت، قرآنِ مجید کِس قٲلبس منٛز وسنٕچ علامت، قرآنِ مجیدس سۭتۍ پنٕنۍ حالت بدلنٕچ علامت۔ یُتھُے عذاب کِس آیتس پٮ۪ٹھ ٲسۍ واتان، یکدم ٲسۍ خوف زد سپدان، لرزان، اللہ تعالیٰ ہس عذاب نِش نجات منگان، اور دِلِ مُبارکس منٛز اللہ تعالیٰ سٕنٛدِ عذابُک خوف گژھان۔ یِم چھِ مومنن ہٕنٛزٕ زٕ حالتہٕ، خوف تہٕ رجا۔ رجا کیٛاہ گٔے؟ وۄمید۔ خوف کیٛاہ گوٚو؟ اللہ تعالیٰ سٕنٛدِ عذابُک ڈر۔ اور تُہۍ وٕچھِو، صوٗفیو کوٚڑ یہِ معنی قرآن حدیث منٛز نٮ۪بر۔ تِمو دوٚپ، عبادت گژھِ کرٕنۍ، نہ گژھِ تھاوُن خوف جہنمُک، نہ گژھِ تھاوٕنۍ لالٕچ جنتٕچ۔ یہِ چھا رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد طریٖقہٕ کِنہٕ غٲرن ہُنٛد طریٖقہٕ؟ یہِ چھُ غٲرن ہُنٛد طریٖقہٕ۔ پیغمبر کریٖمن ہُنٛد کیٛاہ طریٖقہٕ چھُ؟ ییٚلہِ تہِ رحمتٕچ آیت یِوان، وقف عندها یسأل، رُکان اتھ آیتس نِش، منٛگہٕ منٛگہٕ کران اللہ تعالیٰ ہس رحمتٕچ۔ یہِ کرِ انسان تیٚلے ییٚلہِ وۄمید آسہِ کِنہٕ نہ؟ تی حظ، انسان دارِ تیٚلہِ اتھ کُنہِ چیٖزس ییٚلہِ تٔمِس وۄمید آسہِ یہِ ہیٚکہِ مےٚ حٲصِل گٔژھِتھ۔ یُس نہٕ حٲصِل ہیٚکہِ گٔژھِتھ، تتھ دارِ اتھ، تتٮ۪ن پیارِ لٲنہِ منٛز، تتٮ۪ن ونہِ ہے مےٚ دیٖتو۔ نہ، أمِس چھُ پتہ یہِ ترِ نہٕ مےٚ یہِ چیٖز کِہیٖنۍ، اتٮ۪ن نیرِ سیوٚدُے۔ یُتھُے عذابٕچ آیت ٲس یِوان، اتٮ۪ن ٲسۍ رُکان، اللہ تعالیٰ ہس ٲسۍ عذاب نِش منٛگان نجات۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پننِس عبادتس منٛز خوفس تہٕ رجاہس درمیان آسان۔ اور صوٗفیو دوٚپ، دوٚپُکھ، ییٚلہِ نٮ۪ماز پٔرِو، یہِ پٔرِو عشقہٕ خٲطرٕ، محبتہٕ خٲطرٕ۔ دوٚپُکھ، ییٚلہِ نٮ۪ماز پٔرِو، اتھ منٛز تھٲیزیو نہٕ جنتٕچ لالٕچ کینٛہہ، تیٚلہِ چھِ یہِ سوداگری، نعوذ باللہ۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلم چھِ عبادت کٔرمٕژ، تِمو چھُ اللہ تعالیٰ سُنٛد محبت تھوٚومُت اتھ اندر پوٗرٕ، پوٗرٕ تہٕ کٲمِل طریٖقس اندر، مگر تمیُک عملی نموٗنہٕ چھُ رحمتٕچ وۄمید، عذابُک ڈر۔ تۄہہِ آسنو احادیث مُبارک بوٗزمٕتۍ کثرت سان، ییٚلہِ اوٚبُر اوس کھسان، پیغمبر صٲب ٲسۍ کھوژان، أنٛدرٕ نٮ۪برٕ ٲسۍ کران، أنٛدرٕ نٮ۪برٕ۔ اَکہِ دۄہ پرُژھ عائشہ رضی اللہ تعالیٰ عنہا، تُہۍ کیٛازِ چھِو کھوژان اوٚبُر وٕچھِتھ؟ فرمٲیس، ہے عائشہ رضی اللہ تعالیٰ عنہا، أکِس قومَس کھوٚت اوٚبُر، تِمو دوٚپ، هذا عارض ممطرنا۔ دوٚپُکھ، ہے اوٚبُر آو، وۄنۍ پیٚیہِ بٲرِش۔ تِمو کٔڑۍ بانہٕ وانہٕ، روٗدۍ نیٚبرٕ کَنۍ بٲرِشہِ پرٛاران، تَتہِ وَژھٕ کَنہِ تِمَن پٮ۪ٹھ، تِم گٔے ہلاک تباہ۔ یہِ چھُ آز تہِ گژھان، العیاذ باللہ۔ تُہۍ وٕچھِو کٕم کٕم واقعہ آیہِ وجوٗدَس اندر۔ العیاذ باللہ۔ اللہ تعالیٰ تھٲیِن پننہِ عذاب نِش محفوٗظ، پننِس رحمتس کٔرِن وۄمیدوار۔ أکِس اِنسانس پزِ کھوژُن اللہ تعالیٰ سٕنٛدِس عذابس اور تِہنٛدِ رحمتٕچ تھاوٕنۍ وۄمید۔ ییٚلہِ قرآن بوزِ، دِل گژھِ نرم، أچھن وسہِ اوٚش، یہِ چھِ زِندٕ ضمیٖر آسنٕچ علامت۔ یہِ چھِ قرآنس سۭتۍ مزٕ لگنٕچ علامت، یہِ چھِ ایٖمانٕچ علامت۔ رسول اللہ صلی اللہ علیہ وسلم برونٛٹھ کنہِ آو قرآن پرنہٕ، چشمانِ مبارکن ووٚتھ اوٚش۔ امہِ برونٛٹھ بوٗزوٕ تۄہہِ حدیث مبارک، وفی صدرہ أزیز کأزیز المرجل۔ یِتھ پٲٹھۍ ٲس آسان سیٖنے مبارکس گرٛٮ۪کھ، زن ٲس آسان کتھ بتہٕ دیگہِ ہانٛڈی۔ یہِ چھُ قرآنِ مجیٖد سۭتۍ اثر انداز گژھُن، مُتٲثر گژھُن، اثر پیوٚن قرآنِ مجیٖدُک۔ اور یہِ کیفیت ٲس رسول اللہ صلی اللہ علیہ وسلمن گژھان خصوٗصاً کتھ اندر؟ خصوٗصی طور پر نفلس اندر۔ اور تتھ منٛز ٲسۍ تِم رحمت چہِ آیتہِ نِش رُکان، رحمت منٛگان، عذاب چہِ آیتہِ نِش رُکان، عذاب نِش نجات منٛگان۔ گوٚو فکرِ توٚر، تہجدس منٛز چھُنہٕ کثرت رکعات مُراد کینٛہہ۔ اتھ منٛز چھُ مُراد ٹھٔہر ٹھٔہر نماز پرٕنۍ۔ اتھ منٛز چھُ مُراد اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ اطمینان سان، سکوٗن سان، دعا منٛگٕنۍ کثرت سان۔ تعداد رکعت چھُنہٕ ضروٗری لٲزمن پوٗرٕ کرُن۔ وٕچھ حظ، بعض لوٗکھ چھِ کران 20 رکٲژ پوٗرٕ، پتہٕ سۄ اجہِ گٔژھتن ہور تہٕ اجہِ گٔژھتن یور۔ اچھا، بعض لوٗکھ چھِنہٕ 20 رکٲژ تہِ کران پوٗرٕ کِہیٖنۍ، نہ، تِم چھِ کران قرآنِ مجیٖد اولہٕ پٮ۪ٹھ ٲخرس تام۔ اور مےٚ وٕچھ أکِس مٔشیٖد نیٚبرٕ کَنٮ۪تھ بورڈ لٲگِتھ، ییٚتہِ ہسا گژھِ 15 دۄہن منٛز قرآن برابر۔ مےٚ ووٚن تَتہِ نَس أکِس بیٚیِس، "ہے، یہِ کیٛاہ، ییٚتہِ چھِ تیٚلہِ بَڑٕ افضل لُکھ 15 دۄہن مۄکلاوان قرآن۔" دوٚپُن، "ژےٚ چھےٚ حظ پَے اَمیُک معنی کیٛاہ گوٚو؟" مےٚ دوٚپُس، "نہ۔" دوٚپُن، "اَمیُک معنی گوٚو، ییٚتہِ پَرن ترٲوی 15 دۄہن، 15 دۄہن نہٕ کِہیٖنۍ۔" مےٚ دوٚپُس، "کیٛاہ حظ چھُکھ وَنان؟" دوٚپُن، "اَہن حظ، ییٚتہِ حظ چھِ اَجہِ مٔشیٖد، تَتہِ چھِ سورُے قرآن پَران ٲٹھنٕے دۄہَن، 8 دۄہہِ نہٕ پَتہٕ رمضانَس منٛز کٕہٕنۍ ترٲوی۔" بِلکُل نہٕ۔ گۄڈٕنِکسٕے ہفتَس، 2 ہفتَن مۄکلاوان، تِمَن ہُنٛد مقصد چھُ کیٛاہ؟ تِم چھِ دَپان، قرآن گژھِ مۄکلُن۔ پَتہٕ نہٕ باقٕے رٮ۪تَس ترٲوی اور پَتہٕ باقٕے ؤرِیَس تہجد، واللہ اعلم بالصواب۔ دوٚپُن، "نہ حظ، اَمیُک معنی گوٚو یہِ، یہِ ژٕ سَمجھان چھُکھ، یہِ چھُنہٕ صحیح۔" مےٚ دَپیو، تِم مۄکلاوَن 15 دۄہَن اَکھ، پَتہٕ کَرن 15 دۄہہِ پَتہٕ بیٛاکھ۔ دوٚپُن، "نہ حظ، اَمیُک معنی گوٚو 15 دۄہہِ آسہِ نہٕ ییٚتہِ ترٲوی۔ یَتھ مٔشیٖد یی وۄنۍ سُے نفر دوٗرِ دوٗرِ پٮ۪ٹھ، یُس نہٕ 15 دۄہہِ پَتہٕ آسہِ یَژھان پَرُن کینٛہہ۔" لہذا یہِ چھُنہٕ مُراد کینٛہہ، یہِ چھُنہٕ مقصد کینٛہہ۔ مقصد کیٛاہ چھُ؟ 10 آیتہٕ پٔرۍتن، 20 آیتہٕ پٔرۍتن، اَمہِ پتہٕ رُکہِ، اَمہِ پتہٕ کرِ غور، اَمہِ پتہٕ منٛگہِ اللہ تعالیٰ ہس دُعا۔ البتہ یہِ چھُ تھاوُن یاد، یہِ چھُ نفلس منٛز۔ فرضس منٛز چھُنہٕ یہِ آمُت نقل کرنہٕ کینٛہہ۔ بعض علماء فرمون ہسا فرضس منٛز تہِ، یہِ نقلس منٛز ثٲبت، تہِ چھُ فرضس منٛز تہِ ثٲبت۔ حالانکہ یہِ اصوٗل چھُ واریاہن جاین پٔزۍ پٲٹھۍ فِٹ گژھان، ما ثبت فی النفل فهو ثابت فی الفرض۔ یُس نفلس منٛز ثٲبت گژھِ، سُہ چھُ فرضس منٛز تہِ ثٲبت۔ یہِ اصوٗل چھُ واریاہن جاین فِٹ گژھان۔ مگر یوٚتتھ تامَتھ تعلق چھُ آیتن جواب دِنُک، اَتھ چھُ علماء زٕ وجہ فرمٲومٕتۍ۔ نمبر 1، اَمہِ سۭتۍ گژھِ یہِ قرات واریاہ زیٖٹھ، نماز گژھِ واریاہ زیٖٹھ، اور امامس ییٚمہِ ساتن مقتدی آسن پٔتۍ کِنۍ، تَمہِ ساتن چھُ شریعتن مقدم کوٚرمُت یہِ چیٖز کہِ نماز پرنٲوۍزِ ژھوٚٹ۔ اگر اَسہِ پرٛژھنہٕ یی، ییٚلہِ جماعتٕچ نماز آسہِ، افضل چھا زیٖٹھ کِنہٕ ژھوٚٹ؟ أسۍ کیٛاہ وَنو؟ افضل کیٛاہ چھِ؟ افضل چھِ ژھوٚٹ۔ الا اگر تِمن اتفاق آسہِ پانہٕ ؤنۍ، وَلہٕ سا آز پرو زیٖٹھ، تیٚلہِ چھُنہٕ پرواے۔ نتہٕ چھِ غٲلب حالتن منٛز جماعتٕچ نماز افضل ژھوٚٹ پرناوٕنۍ۔ من أم بالناس فليخفف۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یا من صلى منكم بالناس فليخفف۔ تۄہہِ منٛز یُس لوٗکن نماز پرنایہِ، سُہ پرنٲیِن ژھوٚٹ۔ اور أکِس رِوایتس منٛز فرمووُکھ معاذ رضی اللہ تعالیٰ عنہ، ژےٚ چھیا لُکھ ترٛاوٕنۍ آزمٲیشہِ منٛز، فتنس منٛز۔ یِتھے پٲٹھۍ فرمووُکھ، تۄہہِ پٔتۍ کِنۍ ہیٚکہِ بٮ۪مار ٲسِتھ، ضعیف ٲسِتھ، حاجت مند ٲسِتھ، لہذا ژھوٚٹ پرنٲیِو۔ گوٚو، غٲلب چھُ جماعت نمازِ اندر، یہِ گژھِ تخفیف کرٕنۍ۔ وۄنۍ ییٚلہِ یہِ ہر آیتس پتہٕ رُکہِ، تیٚلہِ ما گژھِ تخفیف؟ اہلِ علمو کوٚر بیان، یہِ ہسا چھُ تطویلُک بٲعث اور اتھ اندر چھُ مشقت لوٗکن، لہذا فرضس منٛز چھُنہٕ یہِ کِہیٖنۍ۔ فرضس منٛز چھُ لوٗکن سہوٗلیت واتناوٕنۍ بُنیٲدی طور مطلوب۔ دوٚیِم فرموو علماہو کہِ فرض نمازِ منٛز اگر رسول اللہ صلی اللہ علیہ وسلمن ریشے مبارکس الہٕ ڈلہٕ اوس کران، تہِ تہِ پرُژھ تِمو، یہِ کیازِ حظ چھُ گژھان، امہِ ساتہٕ کیٛاہ حظ چھُو تُہۍ پران؟ وۄنۍ اگر تِم فرض نمازِ منٛز آیتہٕ پتہٕ آسہِ ہن رُکان، پتہٕ آسہِ ہن جواب دِوان، تیٚلہِ آسہِ ہا صحابو یہِ نقل کوٚرمُت۔ مگر چوٗنٛکہِ صحابو کوٚر نہٕ یہِ نقل کِہیٖنۍ، لہذا فرضس منٛز چھُنہٕ یہِ سُنت کِہیٖنۍ، یہِ چھُ نفلس منٛز سُنت۔ اگر کانٛہہ نفلس منٛز پرِ سبح اسم ربک الاعلیٰ، پتہٕ پرِ سبحان ربی الاعلیٰ، واللہ اعلم بالصواب، کانٛہہ حرج چھُنہٕ۔ اگر نفلس منٛز پرِ ان علینا حسابہم، ثم ان علینا حسابہم، اگر پتہٕ یہِ نفل آسہِ، پتہٕ پرِ سُہ اللہم حاسبنی حسابا یسیرا۔ اگر ہُہ پرِ الیس اللہ باحکم الحاکمین نفلس منٛز، ہُہ پرِ پانہٕ یا امام آسہِ یا مقتدی آسہِ، بہرحال نفل آسہِ، بلیٰ وانا علیٰ ذلک من الشاہدین۔ کیٛاہ، فبأي آلاء ربكما تكذبان؟ ہُہ دی منٲسب جواب نفلس منٛز۔ فرضس منٛز چھُ علماء فرمومُت، یہِ نسا چھُنہٕ کِہیٖنۍ۔ واللہ اعلم بالصواب، وصلى الله وسلم على خير خلقه محمد وعلى آله وصحبه أجمعين.